Hey! حضرت مسلم پتھر بِہِو، بلاے لگو، پتھر بِہِو۔ خدایا، قسم چھُ أمۍ سٕے حضرت مسلم سُنٛد۔ یِم یور آمٕتۍ أمِس غریٖبس ودنہِ، یِمن چھِ حاجت، یِمن چھِ مُشکِل۔ حضرت مسلم سُنٛد چھُ قسم، سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ اَسہِ سارنٕے، لۄکٹٮ۪ن بڑٮ۪ن مستوٗراتن ہٮ۪تھ، اَسہِ کر حضرت مسلم سٕنٛز زیارت نصیٖب۔ أسۍ تہِ وٕچھو یہِ غریٖب کتھ جایہِ چھُ۔ أتی بِہِو پتھر، بلاے لگو۔ أتی بِہِو پتھر۔ أتی بِہِو پتھر، بس۔ ہے، بلاے لگو، أتی بِہِو پتھر۔ أتی بِہِو پتھر، أتی بِہِو پتھر، بلاے لگو۔ کیٛاہ وَنَے بٕے گوٚو؟ پتھر بِہِو، أتی بِہِو پتھر۔ وطن والیو، پتھر بِہِو۔ پتھر بِہِو، وطن والیو، پتھر بِہِو۔ تۄہہِ ووتوٕ دۄہ پران، مگر بلاے لگو۔ زون دۄہ، زون دۄہ۔ تُہۍ دِیِو کر بلاے لگو۔ مےٚ مہٕ کٔرِو کٕہٕنۍ حرجہِ، بلاے لگو زون دۄہ۔ یہِ چھُ ؤریَس پٮ۪ٹھ دۄہ۔ پتھر بِہِو، پتھر بِہِو۔ پتھر بِہِو، پتھر بِہِو، پتھر بِہِو، پتھر۔ کوفُک یہِ ہوا، کوفٕچ یہِ ژھٹھ، کوفٕچ ژھٹھ، کوفٕچ ژھٹھ، کوفُک یہِ مُقدر۔ یہِ چھُ گۄڈٕ وَدان، صبر کٔرِو بلاے۔ ہے، ترٛےٚ تُہۍ بِہِو پتھر بنٛد۔ ترٛےٚ تُہۍ بِہِو پتھر بنٛد۔ مےٚ ووٚن حض زٕ بنٛد اکھ بنٛد، بِہِو پتھر۔ مےٚ ووٚن زٕ بنٛد اکھ بنٛد۔ مےٚ دِیِو یہِ اکھ بنٛد وَننہٕ۔ حضرت مسلم چھِ خدایا شفیع۔ سٲری أڑۍ چھِ نہٕ ہٮ۪کان ؤنِتھ کینٛہہ۔ اَسہِ چھُ دود، اَسہِ چھُ مُشکِل، مگر خدایا، ژےٚ چھِنہ یِہِنٛدٮ۪ن دِلَن ہٕنٛز پَتہ۔ یِم چھِ نہٕ ہٮ۪کان ؤنِتھ۔ صبر، صبر۔ یِمو ترٛووُے سورُے أتی۔ یِم چھِ وَدان حضرت مسلمس۔ سارنٕے ہٕنٛدۍ حاجات کر روا۔ سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ پروردگارا، یِمن رٮ۪تن منٛز یِمن روزگار اوس پکان، یِمن مُشکِل گوٚو، یِمن نہٕ گرِ شامس ژوٚٹ تہِ چھےٚ، قسم چھِ حضرت مسلم سُنٛد، تِمن سارنٕے کر غٲبی امداد عطا۔ یِم پٔرِتھ لیکھِتھ بے روزگار جوان، تِمن سارنٕے کر عزتُک روزگار عطا۔ یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ بس دوستدارو، یہِ اکھ بند بس، اکھ بند، بس، بس، مےٚ کوٚر قسم، نہ، نہ، اکھ نہ، بس، بس، بس۔ اے جوانو، وۄنۍ کیٛاہ کرو أسۍ؟ دوٚپنس بیٖبی اوے، کیٛاہ وَنَے بہٕ مےٚ ووٚن حض زٕ بند، بس یہِ اکھ بند۔ یہِ چھُ یہِ اکھ بند۔ یہِ اکھ بند۔ حٲرِس بدکارن، حٲرِس بدکارن۔ آز تام کۭتیاہ لٹہِ پوٚروٕ تۄہہِ یہِ کرٛیک؟ بہٕ وَنو تۄہہِ، تۄہہِ کۭتیاہ لٹہِ پوٚروٕ آز تام یہِ کرٛیک؟ بہٕ دِمس زبان بدل، بہٕ دِمس زبان بدل۔ أمۍ لعنتی سٕنٛدِ لعنتین کیٛاہ ووٚن؟ أمۍ ملعون ابنِ ملعونن کیٛاہ ووٚن؟ مےٚ گوٚم ژیر۔ کتھو؟ کتھو؟ کینٛہہ توٚروٕ نہٕ فِکرِ۔ کینٛہہ توٚروٕ نہٕ فِکرِ۔ کینٛہہ توٚروٕ نہٕ واللہ فِکرِ۔ حٲرِس وَنان یِمن بٲے بارنٮ۪ن، مےٚ گوٚم ژیر۔ ہے کتھو؟ ہے یِہٕنٛز موج ہا پوٚترو پوٚترو کرناوان۔ مےٚ گوٚم ژیر، مےٚ گوٚم ژیر، آ خۄدایا۔ ہے قبرِ منٛز تہِ آسہِ دوزدار لرِ لرِ۔ مےٚ گوٚم ژیر، ؤنِو کَس کرو؟ مےٚ گوٚم ژیر، ؤنِو کَس کرو؟ از بارن نال مت کران زار زار ودن زار۔ صبر۔ یِم میٲنۍ آواز بوزن، مےٚ چھِ اُمید، حضرت زہرا چاہے کانٛہہ بِہِتھ چھُ، اگر نہٕ کٲنٛسہِ ہٮ۪کُن بنہِ، سُہ ہیٚکہِ تھوٚد نہ کینٛہہ ؤتھِتھ۔ پتھر بِہِتھ کٔرِتھ جلدی۔ کیٛازِ یہِ چھُ واریاہ بٮ۪مار آمُت۔ ییٚلہِ أمِس حٲرِسس یہِ بوے لۄکُٹ وَنان، دَپان، "ژےٚ چھِ مارنی أسۍ، وۄنۍ کر اکھ کٲم۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "ٹھٔہر، تَماہ، تَماہ کر۔" یہِ بوے پھیوٗر کوفس کُن۔ یہِ بوے پھیوٗر کوفس کُن۔ صدا کوٚرُن، "آے کوفٕکہِ مُسافِر بابو۔"